اعجاز صٲبا، چٲنۍ زندگی منٛز چھا کانٛہہ تیُتھ واقعہ گوٚمُت زانٛہہ یُس نہٕ ژٕ آز تام چھُکھ ہٮ۪کان مٔشرٲوِتھ کینٛہہ؟ ہتا میانہِ زندگی منٛز چھِ بے شُمار واقعات گٔمٕتۍ۔ وۄنۍ وَنَے بہٕ ژےٚ آز سُہ قٕصہٕ یُس نہٕ بہٕ پانہٕ تہِ چھُس ہٮ۪کان مٔشرٲوِتھ کینٛہہ۔ بہٕ چھُس اَکہِ دۄہ ڈوٗنۍ کُلِس پٮ۪ٹھ ڈوٗنۍ چھانان، یُتھُے مےٚ ڈوٗنۍ ووٗنۍ مۄکلٲے چھٲنِتھ، وۄنۍ چھُ مےٚ وَسُن بۄن۔ وۄنۍ بہٕ نَے چھُس نہٕ ہٮ۪کان بۄنٕے ؤسِتھ، مےٚ دوٚپ وۄنۍ کیٛاہ کَرٕ بہٕ؟ بہٕ گوس ڈَوان ڈَوان گَرٕ، اَتہِ چھےٚ وَنان موج، ہتا گوٚبریا، ژٕ کیٛاہ یِتھ پٲٹھۍ بامبرِ ہوتُے، خٲرٕے چھا؟ دوٚپمَس، ہے تۄہہِ موجی، مےٚ چھِ ہیر نِنۍ، مےٚ چھُ وَسُن پانہٕ ڈوٗنۍ کُلۍ پٮ۪ٹھ بۄن۔ ہے، یہِ کُس واقعہ گوٚو؟ واقعہ گوٚو میون۔ اَسہِ اوس نہٕ اَکہِ دۄہ گَرَس منٛز آب کینٛہہ، شاید اوس آمُت نَلکَس تھوٚپ۔ گَرِکیو دوٚپ، تَلہ گوٚبریا، اَتھ نَلکَس دِ نظر۔ یُتھُے مےٚ سِنٹیکٕس مَچہِ منٛز ووٹ دِژ دٲرِتھ، ہورٕ ترٛاوُس بہٕ نَلکہٕ کٕنۍ۔ ہورٕ یُس تھوٚپ اوس آمُت نَلکَس، سُہ کوٚڑ مےٚ پانسٕے سۭتۍ۔ ہے، کیٛاہ چھُکھ وَنان یِم نیٖلی ٹارٕ؟ ہے، ژٕ کَپٲرۍ واتَکھ نَلکَس منٛز؟ ہتا میٛٲنۍ چٲرۍ دوسا، اَتھ ہا وَنان ٹیلنٹ۔ اَسہِ چھُ خاندٲنی ٹیلنٹ، بوٗزتھا؟ یُس میون بٕڈبب سُنٛد بٕڈبب سُنٛد بٕڈبب اوس نا، تٔمِس چھُ اَکہِ دۄہ پُلیٖس ژھانٛڈان۔ تٔمۍ دوٚپ، وۄنۍ کَتَس بیٚہمہٕ بہٕ ژوٗرِ؟ اَتہِ وُچھ تٔمۍ کِچنَس منٛز چایہِ سَماوار گرٛکان، تٔمۍ دِژ تٔتھۍ منٛز دٲرِتھ وۄٹھ۔ ہتا پُلیٖس چھُ ژھانٛڈان أڑِس گٲنٛٹَس، تٔمِس آو نہٕ سُہ اَتھے۔ پَتہٕ ییٚلہِ پُلیٖس وٲلۍ تھٔکۍ، وۄنۍ دوٚپُکھ، وۄنۍ پھیٖرتو چایہِ پیالہ، أسۍ چٮ۪مو چاے تہٕ أسۍ نیرو وۄنۍ واپسٕے۔ یُتھُے تٔمۍ چایہِ پیالہٕ ہیوٚت پھِرُن، اَتہِ درٛاو میون بٕڈبب سُنٛد بٕڈبب سُنٛد بٕڈبب تَمہِ چایہِ پیالہٕ منٛز۔ پُلسہٕ والیو ییٚلہِ یہِ منظر وُچھ، تِمو دوٚپ، یہِ کُس ٹیلنٹا چھُ؟ تِم بَنے میٲنِس بٕڈبب سٕنٛدۍ پَتہٕ غلام۔ ہتا ژےٚ نا تھوٚوُتھ نہٕ وۄنۍ بقاے تہِ کینٛہہ۔ اَتھ نا چھِنہٕ وَنان ٹیلنٹ کینٛہہ، بلکہِ چھِ اَتھ وَنان ٹیرنٹ، یعنی کہِ یہِ چھُ درٛامُت ٹَرٕ منٛز۔ ہے ڈاکٹر صٲب، بَڑٕ آشہِ آوُس بہٕ ژےٚ نِش۔ بہٕ چھُس آواز بوزان، مگر نفر چھُنہٕ مےٚ یِوان اَتھِ کینٛہہ۔ مےٚ چھےٚ سخ پریشٲنی، مےٚ کٔرۍتو یہِ بٮ۪مٲرۍ دوٗر۔ او لالا، یہِ کَمہِ وقتہٕ چھِ ژےٚ گژھان؟ ییٚلہِ حظ بہٕ موبایلَس پٮ۪ٹھ کٲنٛسہِ سۭتۍ کَتھ چھُس کَران۔ ہے، کیٛاہ سا چھُکھ کَران؟ ہے، ژٕ ما سا چھُکھ آمُت شراب چٮ۪تھ؟ ہے ڈاکٹر صٲب، وۄنۍ چھُنہٕ حظ اَتھ بٮ۪مارِ ژےٚ نِش علاج تیٚلہِ کینٛہہ؟ ہے لالا، بہٕ چھُس میادُک ڈاکٹر۔ چٲنِس موبایلَس چھےٚ أچھ گٔمژٕ خراب، نیر ہاوُن کٲنٛسہِ أچھ ڈاکٹرَس۔ تیٚلہِ ؤنۍ زِ ٲدِ پٮ۪ٹھ، ژےٚ ہسا کوٚرُتھ مےٚ قۭمتی وقت ضایع، تیٚلہِ نِمَن بہٕ یہِ توٗرۍ، بیٚہہ رۄبَس حوالہٕ۔ عمرانہ، راتھ آیہِ مےٚ کال کون بنے گا کرور پتی پٮ۪ٹھ۔ دوٚپُکھ، ژےٚ دِمَے 5 کرور رۄپیہِ انعام۔ ژےٚ چھُ صرف یہِ وَنُن، چانیو دوستو منٛز کُس چھُ سُہ نفر یُس ؤریَس منٛز صرف چھُ کران اَکہِ لَٹہِ سرٛان؟ ہتو میانہِ خۄدایو، 5 کرور رۄپیہِ، یوٗتاہ سہل سوال۔ اچھا، ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ جواب دیُتھکھ پَتہٕ؟ ہتا، ژٕ ہا چھُکھ مےٚ جِگری دوست یار میٛانہِ۔ مےٚ دوٚپ، 5 کرورن ژھٕنہٕ بہٕ لَتھ ہوکُن، مگر چون ناو ہٮ۪مہٕ نہٕ بہٕ کینٛہہ، ژٕ کَرَتھ نہٕ بہٕ بدنام کینٛہہ۔ ہتا، کوتاہ بیکل چھُکھ ژٕ، بہٕ چھُس وَنان، ژےٚ کیٛاہ بَنی ٲخٕر؟ ؤنۍ زِ میون ناو، پَتہٕ کیٛاہ گژھِ ہے؟ بہٕ گژھٕ ہا 3 دۄہَن کھٔجل، مگر پَتہٕ کَرہو وٲنٛسہِ آرامٕے آرام، آرامٕے آرام۔ ہاے، ہاے، ہاے۔ ہا، مےٚ گٔے تیٚلہِ بٔڑ بار غلطی، یہِ کمپٹِشن مۄکلیو۔ وۄنۍ آسہِ یِہوٚے کمپٹِشن بیٚکہِ ؤری بیٚیہِ، تَمہِ دۄہ وَنہٕ بہٕ چون ناو، چٲنِس مٲلۍ سُنٛد ناو، چٲنِس پِتٕر بٲے سُنٛد ناو، چانہِ پوٗرٕ خاندانُک ناو، تَمہِ دۄہ تَرن نہٕ 5 کرور کینٛہہ، بلکہِ تَرن 10 کرور۔ سُہ انعام زینو أسۍ تیٚلے، ییٚلہِ نہٕ ژٕ ؤریَس سرٛانا وانا کَرَکھ کِہیٖنۍ۔ ہتا سرٛان تو دور کی بات ہے، بہٕ نہ چھَلہٕ نہٕ ؤریَس بُتھ تہِ کِہیٖنۍ، مگر انعام گژھو أسی زینٕنۍ۔ آ۔ چون کانفِڈنس وٕچھِتھ چھُ مےٚ باسان جیت ہماری ہوگی۔